آمُت راتھ ییٚتہِ پٮ۪ٹھے واپس۔ اہن حظ، یوٚتام اوسُس بہٕ آمُت، ییٚتہِ پٮ۪ٹھ درٛاس بہٕ واپس۔ کیٛاہ میسیج چھُکھ تِمن ونان؟ أڑۍ چھِ ونان سحر خان چھُنہٕ وۄنۍ ضوٚرتھ کینٛہہ۔ سُہ حظ چھِ تِمن پنٕنۍ راے، یِم ونان چھِ، اہن حظ، یہِ چھِ حضرت علی کرم تعالیٰ وجہن کوٚرمُت، أسۍ چھِ سُے کار اپناوان۔ اگر نہٕ یہِ سحر خٲنی آسہِ، مےٚ چھِ باسان نٔو جنریشن مانہِ، زانی نہٕ یہِ سحر خٲنی ما آسہِ کیٛاہ گوٚو۔ دپان چھُ حبیب اللہ صٲب، اکھ وقت آسہِ پتہٕ برونٛٹھس، سحر خان آسہِ نہٕ کٕہٕنۍ۔ تہٕ یہِ تہِ چھُ اللہ تعالیٰ ہس پتہٕ نعمت، وٕنکیٚنس چھُ کانٛہہ سحر خان۔ اکھ وقت واتہِ، صبحٕکہِ ٹایمہٕ آسہِ نہٕ سحر خان نیران کٕہٕنۍ۔ یہِ حظ چھُ أمِس سۭتۍ رونقی یتھ ماہِ مبارکس۔ ٹھیٖک، بے شک، بے شک۔ یہِ حظ چھُ أمِس سۭتۍ رونقی، قسمت وٲلۍ چھِ زانان یتھ رٮ۪تس چھِ کران عبادت، یِم میٲنۍ پٲٹھۍ بدقسمت آسان نِندٕر کران، تِم کیٛاہ زانان امِچ قدر حظ؟ بے شک۔ ژٕ چھُکھ نہ حظ وٕچھان وٕنکیٚس کِتھۍ حالات چھِ، وٕچھان ژٕ ہسپتالن منٛز دِ نظر، پرٛٮ۪تھ کُنہِ جایہِ دِ، جایہِ جایہِ دِ نظر، لُکھ کۭتیٛاہ پریشان چھِ، کارٕ رنٛگ تہِ پریشان، بٮ۪مار دٲری، خۄدا تہٕ رسول کٔرِنۍ سارنٕے حلِ مُشکِل، اللہ تعالیٰ کٔرِنۍ سارنٕے بٮ۪مارن پنُن شفا۔ آمیٖن، آمیٖن۔ حبیب اللہ صٲبس گوٚو، یہِ چھُ یُتھُے حالات ٲس خراب آسان 90س منٛز، تَمہِ وِزِ تہِ اوسُکھ نیران؟ تَمہِ وِزِ تہِ حظ اوسُس بہٕ نیران، تَمہِ وِزِ تہِ اوسُس بہٕ نیران، خۄداے سُنٛد ناو ہٮ۪تھ اوسُس بہٕ نیران، مےٚ اوس اللہ تعالیٰ مول کٔژمِس تام اوسُے ژےٚ زِندٕ، کَتھ سَنَس تام؟ مےٚ حظ گوٚو مٲلِس، آز چھُ مےٚ دوٚیِم ؤری حظ مٲلِس گُزران۔ گُزریمُت۔ کٔژَن تام اوسُے نیران سحر خٲنی کرنہِ؟ کَتھ ایج تام؟ سُہ حظ اوس لگ بگ 50 تام نیران۔ کَتھ ؤریَس تانٮ۪تھ؟ وۄنۍ 90 برونٛٹھ برونٛٹھ حظ اوس سُہ، برونٛٹھ۔ ٹھیٖک۔ یہِ چھُ حبیب اللہ صٲب ریناواریُک۔ تَلہٕ حظ بیٚیہِ وَن ژٕ اَکہِ لَٹہِ نیران نیران پَکھ۔ اکھ چھُ یارو دِتاے وۄنۍ تہٕ ترٛٲوِتو، آ مُسلمانو گٔژھِو بیدار، ؤتھِو مُسلمانو۔